السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن یِمن جٲدۍ پیٖرن نیست نابوٗد۔ کلہیرٮ۪ن پٮ۪ٹھ، ٹھوٗلن پٮ۪ٹھ، کرٛیٚہن مازس پٮ۪ٹھ چھُ یِوان تٲویٖز کرنہٕ۔ یِمن دۄدروو اللہ تعالیٰ ہن یِتھے کٔنۍ کرٛیٚہن ماز، کیازِ کہِ یِمو کٔرۍ کۭتٮ۪ن ہٕنٛدۍ اسوٕنۍ تہٕ گِنٛدوٕنۍ گرٕ برباد۔ نہ چھُ روزان پتہٕ مول نیٚچوِ سُنٛد، نہ چھُ نیٚچو روزان مٲلۍ سُنٛد۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ بسم اللہ الرحمن الرحیم۔ ابھی ہم ڈسٹرکٹ بارہمولہ میں ہیں، یہ ہم نام نہیں کہہ سکتے کس جگہ ہے۔ تہٕ وۄنۍ گام ہیٚرِ کُنُے چھُ أکِس نالَس منٛز، یہِ چھُو تُہۍ وٕچھان کُلُف، یَتھ چھُ کُلُف تھٲیِتھ، بیٚیہِ چھِ یَتھ یِم کِلۍ، وٕچھِو، بیٚیہِ چھِ یَتھ یہِ شمع منٛز۔ شمع کہِ أڑِچ۔ چھُ شمع یَتھ، یہِ چھُ کُلُف، یہِ چھُ تار کٔرِتھ۔ وٕچھ ظٲلِم لُکھ کۭتیٛاہ بَنے۔ یہِ کوٚر ییٚکیٛاہ ییٚمہِ نالہٕ منٛز کوٚڑ یہِ۔ أسۍ کَرو گۄڈٕنٮ۪تھٕے لایِو، مگر نفر آو تھوڑا بہت أتھسٕے پَہنَتھ، اَمہِ موٗجوٗب ہیوٚک نہٕ اَسہِ لایِو دِتھ گۄڈٕنٮ۪تھٕے کینٛہہ۔ یہِ چھُو تُہۍ وٕچھان، اللہ تعالیٰ کٔرِن رحم۔ أسۍ کَرو کوٗشِش یہِ ییٚتی کھولنٕچ، ییٚتی کھولو نا؟ کھُلاوس۔ یہِ چھِ أسۍ نا کۭتیٛاہ حالات چھِ کران یہِ۔ یہِ چھِ أڑِچ نہٕ، یہِ کیٛاہ آسان؟ یہِ چھُ شمع۔ پٮ۪ٹھ کیٛاہ کٔرِتھ یہِ کَپنہٕ؟ شمعُک مطلب گوٚو اکیلا روزُن۔ یہِ چھُ یِوان ییٚتہِ بوزنہٕ، ییٚتہِ گوٚو اکیلا روزُن۔ بوٗزتھا جناب محترم؟ یہِ کوٚڑ ییٚمہِ نالہٕ منٛز، تُہۍ چھِو وٕچھان۔ وعلیکم السلام۔ یہِ کیٛاہ؟ چھُ تٲویٖز بیٚیہِ، یَتھ چھُ ٹایم گوٚمُت واریاہ، یہِ چھُ پٮ۪وان وۄنۍ ۂرِتھ یہِ تٲویٖز۔ تُہۍ وٕچھِو ظٲلِم لُکھ کۭتیٛاہ بَنے۔ محترم جناب، خادم یاسین رضوی چھُ تۄہہِ بار بار وَنان کہِ علماہَن سۭتۍ تھٲیِو رٲبطہٕ، علماء کرامَن نِش چھُ اَمیُک حل۔ تُہۍ گٔژھِو وٕچھان، یَتھ چھُ شِکمَس تھاوان کُلُف، شِکمَس۔ شاید چھُنہٕ أمِس کورِ بَچہٕ کِہیٖنۍ، شِکمَس چھُ ہاوان کُلُف یہِ۔ شاید چھُ ویٖڈیو کالہِ پٮ۪ٹھ أمۍ سُنٛد خانٛدار چھُ۔ آ، یَس۔ تَتھ بَڑِ تھوڑا بہت۔ یَس بَڑِ۔ یہِ چھُ واریاہ دوٗر ڈیوٹی تہِ۔ یہِ تٲویٖز چھُ لوٚگمُت مۄکلٕنہِ وۄنۍ۔ تُہۍ وٕچھِو یَتھ کیٛاہ چھُ گوٚمُت۔ أمۍ سٕنٛدِس شِکمَس کیٛاہ آسہِ گوٚمُت؟ أمِس لٔڑکہٕ سٕنٛدِس شِکمَس کیٛاہ آسہِ؟ أمِس لٔڑکی ہٕنٛدِس وجوٗدَس یہِ کَتہِ اوٚنُکھ یہِ تیٖر جانوَر سُنٛد ژَم؟ ہاں؟ کُس چھُ ٹھیلہٕ؟ یہِ آسہِ ژَم، یہِ چھُنا؟ یہِ کیٛاہ ژَم؟ محترم جناب، تُہۍ وٕچھِو لُکھ کِتھۍ چھِ۔ اللہ تعالیٰ کٔرِنۍ، یہِ اوس بٔٹھِس تَل۔ کیٛاہ شمع کِنہٕ أڑِچ یہِ؟ یہِ چھُ شمع۔ وارٕ وارٕ سۄتہن یِم یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ یہِ شمع سۄتہِ، یہِ چھُ جانور سٕنٛز جتھ۔ ناظرین کرام، تُہۍ چھِو وٕچھان، أکیٛاہ یَتھ چھُ دۄدٕ دۄد گوٚمُت یَتھ تٲویٖزَس۔ اللہ تعالیٰ کٔرِنۍ رحم۔ تُہۍ وٕچھِو حالات کیٛاہ چھِ گٔمٕژ یَتھ تٲویٖزَس۔ غلام محی الدیٖن چھُ یَتھ، غلام محی الدیٖن چھُ ہاوان یَتھ۔ خوٗن سۭتۍ لیوٚکھمُت چھُنہٕ حظ؟ چھُ دۄدٕ دۄد گوٚمُت یَتھ تٲویٖزَس۔ راجا چھُ أمِس ماجہِ ناو۔ آپس میں لڑ جانا۔ شہنازہ۔ شاہنواز، شاہنواز۔ شکم بند ہو جانا۔ محترم کرام، اصل مےٚ غرض چھُ یہِ وَنُن کہِ وٕچھان کیٛاہ چھُ۔ اللہ تعالیٰ کٔرِنۍ رحم، کٔشیٖرِ منٛز بسنہٕ خٲطرٕ چھُ، وٕچھِو حالاتِ حاضرہ چھُ کیٛاہ گژھان۔ بہٕ چھُس پوٗرٕ اُمتس وَنان، مہربٲنی، مہربٲنی کٔرِتھ علماہن سۭتۍ تھٲیِو رٲبطہٕ، یِم چیٖز ہٮ۪کن کہِ وظایف پٔرِو، قرآنِ پاک پٔرِو، نمازن سۭتۍ تہِ لٲیِو تہٕ وۄنۍ انشاءاللہ گژھن، مگر ہنا گژھِ کم پہن۔ انشاءاللہ عز و جل مےٚ چھِ پوٗرٕ اُمید تُہۍ واتنٲیِو یہِ ویٖڈیو برونٛہہ کُن اور باقین تام کٔرِو شیئر، اَمہِ موٗجوٗب کہِ تِم روزن ایویر یتھ قصس کہِ برونٛہہ کُن ہیٚکہِ نہٕ یہِ گٔژھِتھ کِہیٖنۍ۔ خادم یاسین رضوی، یُس ڈسٹرکٹ بانڈی پورہس منٛز چھُ روزان، اس لیے بہٕ چھُسو تۄہہِ ونان بار بار، بار بار، بار بار وظایفن سۭتۍ تھٲیِو ٹچ، قرآنِ پاکس سۭتۍ تھٲیِو ٹچ، خدا تہٕ خدا سٕنٛدِس رسوٗلس سۭتۍ ٹچ۔ انشاءاللہ تعالیٰ أسۍ گژھو کامیاب۔ أسۍ چھِ وۄنۍ گام ہیوٚر کُنُے تہٕ یتھ چھُ عنقریب، یتھ چھُ أکہِ باغن منٛز أسۍ، تِلگام ناگس نِش چھِ أسۍ وٕنکیٚنس۔ تِلگام ناگس ہیوٚر کُن۔ یہِ بوے تہِ اوس وٕچھان، أمۍ وٕچھ پانہٕ تہِ۔ ہاں، یہِ دٔلیٖل کیٛاہ چھُ، وجوہات کیٛاہ؟ وٕچھِو، تِلۍ چھِ، شمع چھِ، باقٕے چیٖز چھِ۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق، بیٚیہِ تھاوو یہِ دیان کہِ یِمن جٲدۍ کھۄرن نِش چلو، قُلفُک مطلب کیٛاہ؟ قُلفُک مطلب چھُ شِکم گژھِ بنٛد روزُن، یہِ گژھِ تمامن گرِکٮ۪ن نِش جُدا روزُن۔ یِم تٔمِس گرِکۍ چھِ، تِمن نِش چھِ نفرت گژھِ گژھٕنۍ، جُدا گژھِ روزُن۔ أمۍ سٕنٛز خاندارنہِ گژھِ شِکم روزُن بنٛد۔ آ، راجا چھُ کُنہِ ساتہٕ، تٔمِس سۭتۍ چھِ أمِس زبردست چِڑ، خۄرشیٖد چھُ ہاوان، تٔمِس سۭتۍ چھِ چِڑ۔ اور بہٕ چھُس تمام لُکن ونان، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو شِیر، اَمہِ غرضہٕ موٗجوٗب کٔرِو شِیر کہِ بیٛاکھ گژھِ بچُن۔ اَمہِ غرضہٕ مہٕ کہِ فالوور موٗجوٗب یا باقٕے چیٖز، نہ، اَمہِ غرضہٕ یہِ بیٛاکھ گژھِ بچُن۔ بس، ہم لوگوں کے خادم ہیں، أسۍ چھِ لُکن ہٕنٛدۍ خٲدِم۔ بہٕ چھُس ہر وقتہٕ ونان، بہٕ چھُس لُکن ہُنٛد خٲدِم۔ یتھ جایہِ تہِ، یتھ جایہِ تہِ آسہِ میٲنۍ ضروٗرت، ہاں، بہٕ چھُس لُکن خٲطرٕ پٲدٕ گوٚمُت، خۄدایَن کوٚرمُت۔ ہاں، میں اپنی جان، میں اپنا سارا وجود لوگوں پر قربان کرتا ہوں۔ بہٕ کرٕ لُکن پٮ۪ٹھ قربان۔ اس لیے آگے آگے شیئر کریں۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ چھُس روزان ڈسٹرکٹ بانڈی پورہ مرکنڈلس اندر، خٲدِم یاسین رضوی۔ ہاں، یہِ چھُ مےٚ ناو اور بہٕ چھُس تُہُنٛد خٲدِم۔ السلام علیکم ورحمۃ اللہ۔ ہر کینٛہہ کرٕ بہٕ برداشت، مگر اکھ چیٖز، شیطان پیرن ہٕنٛز شیطانگی، تِم جٲدۍ کرٕنۍ، بلیک میجک کرُن، یہِ گژھِ نہٕ مےٚ قطعاً تہِ برداشت کِہیٖنۍ۔ اگر بٔڑِس سحر چھِ یِوان کرنہٕ، بٔڑِس انسانس یی کرنہٕ، سُہ کرٕ بہٕ تھوڑا بہت برداشت، مگر اگر معصوم بچہٕ آسہِ، اگر وۄنۍ لۄکُٹ معصوم بچہٕ آسہِ، 2.5 رٮ۪تن ہُنٛد معصوم بچہٕ آسہِ، تٔمِس آسہِ آمُت سحر کرنہٕ، سُہ گژھِ نہٕ مےٚ قطعاً تہِ برداشت کِہیٖنۍ۔ کیٛازِکہِ بچہٕ وٲلۍ چھِو نا سٲری۔ اگر 2.5 رٮ۪تن ہُنٛد بچہٕ آسہِ، اگر أمِس تکلیٖف گژھِ، یہِ ما ہیٚکہِ ماجہِ پننہِ تہِ ؤنِتھ، مٲلِس تہِ ما ونہِ مےٚ کُس ایٖزا چھُ؟ 2.5 رٮ۪تن ہٕنٛدِس بچس چھُ تکلیٖف آمُت کرنہٕ، أمِس چھُ سحر آمُت کرنہٕ۔ 2.5 رٮ۪تن ہُنٛد بچہٕ چھُنا آب پھیوٗر آسان؟ یہِ کیٛاہ ونہِ پننہِ ماجہِ؟ یہِ کیٛاہ ونہِ پننِس مٲلِس، مےٚ کیٛاہ تکلیٖف چھِ؟ مےٚ کتھ چھِ دگ؟ مےٚ کتھ چھُ دود؟ أمِس 2.5 رٮ۪تن ہٕنٛدِس بچس تہِ چھُکھ نہٕ بخشومُت کِہیٖنۍ، أمِس تہِ چھُکھ سحر کوٚرمُت۔ یہِ بچہٕ چھُ چھَچھ کتٕرۍ کران 2.5 رٮ۪تن منٛز۔ أمِس چھُ مول موج للوان، گئے ادھر، گئے ادھر، گئے ہُتھ ہسپتال، گئے یتھ ہسپتالس منٛز۔ پیٖرن، فقیٖرن، ہر کٲنٛسہِ نِش چھُکھ واتنومُت۔ ییٖتیٛاہ مُشکِلات أمِس بچس آمٕتۍ، مول موج تہِ چھُ دۄدریومُت۔ ایڈریس تہِ ونو بہٕ تۄہہِ۔ پُلوامہ ڈسٹرکٹ چھُ یہِ۔ لِتر نِکلر چھُ اتھ گامس ناو، یتھ منٛز یہِ بچہٕ روزان چھِ۔ پتہٕ چھِو تُہۍ آسان ونان، جے ڈی ہسا چھِ اوور ریس گژھان، یہِ ہسا چھِ لِمٹہِ نٮ۪بر کتھ کران۔ گژھ نا اوور ریس، کر نا لِمٹہِ نٮ۪بر کتھ۔ أکِس 2.5 رٮ۪تن معصوم بچس آو نہٕ بخشن کِہیٖنۍ، تٔمِس پٮ۪ٹھ تہِ آیہِ سحر کرنہٕ۔ تٔمۍ بچن کیٛاہ چھُ کٲنٛسہِ کھیوٚمُت؟ تٔمۍ چھا کٲنٛسہِ کھیوٚمُت کینٛہہ؟ 2.5 رٮ۪تن ہُنٛد بچہٕ ہیٚکیٛاہ کٲنٛسہِ بِگڑٲیِتھ کینٛہہ؟ کوٚر کیٛاہ معصوم بچن؟ 2.5 رٮ۪تن ہٕنٛدِس بچس تہِ آو نہٕ بخشن کِہیٖنۍ، أمِس تہِ آیہِ سحر کرنہٕ، أمِس 2.5 رٮ۪تن ہٕنٛدِس بچس۔ کۭتیٛاہ ژھرٛٹھ ژھرٛٹھ کران یہِ بچہٕ۔ ہسپتال پٮ۪ٹھ ہسپتال چھُکھ واتنومُت۔ گۄڈٕ چھُس گوٚمُت پیشاب بنٛد، اَمہِ پتہٕ چھُس أنٛدرم ییٚٹھیومُت، اَمہِ پتہٕ چھَس ناف ییٚٹھیمٕژ۔ ہر کُنہِ پارٹس چھُ تکلیٖف أمِس بچس۔ ڈاکٹرو چھُ ووٚنمُت أمِس آسہِ سرجری کرٕنۍ۔ ییٚلہِ تھٔکۍ ڈاکٹر پتہٕ ڈاکٹر نِوان یہِ بچہٕ، اَمہِ پتہٕ چھِ حظ ووٚنمُت أمِس سرجری کرٕنۍ، أمِس چھُ أنٛدرم مۄٹیومُت، أنٛدرمن چھُ وَر کھیوٚمُت۔ أنٛدرم کِتھ کٔنۍ کھیٚیہِ وَر؟ کھیٚیہِ کِتھ کٔنۍ؟ یُس معصوم بچہٕ آسہِ، تپھ تۭر اگر کھسہِ، دپو نارمل کتھ، مگر ییٚلہِ أکِس أکِس پارٹس دود کرِ أکِس معصوم بچس، سُہ چھُنا ناقٲبلِ برداشت۔ کیازِ کہِ بچہٕ سٕنٛز قدر زانہِ مول موج، ییٚمِس راتھ ڈٲکۍ گژھان چھِ پننِس تٔمِس اولادس پتہٕ پتہٕ، یی سونٛچان سونٛچان، بہٕ کیٛاہ کرٕ أمِس معصوم اولادس۔ مگر سُہ بدکار انسان، ییٚمۍ تٲویٖز آسن أمِس کٔرمٕتۍ، ییٚمِس ازروُن آسہِ آمُت أمِس معصوم بچہٕ سُنٛد، ییٚمۍ أمِس معصوم بچس پٮ۪ٹھ ایٖزا آسہِ کوٚرمُت، سُہ چھُ یزیٖدس برابر۔ یزیٖدس تہٕ تٔمِس چھُنہٕ کٕہٕنۍ تہِ فرق۔ بیٚیہِ سُہ بدکار پیٖر یُس واصلِ جہنم دُنیاہسٕے منٛز گژھِ، روے سیاہ گژھِ دُنیاہی، ٲخرتٕچ چھِنہٕ کتھٕے، تٔمِس کُس حسبِ حال آسہِ۔ معصوم بچس بخشِو نہٕ تۄہہِ جٲدۍ پیٖرو کینٛہہ، تُہۍ گوٚوا واصلِ جہنم۔ اسہِ چھُنہ تیٚلہِ بسنُے ییٚتہِ، اسے کٔڑوا لار، کٔروا اسے۔ پُلوامہ پٮ۪ٹھ ٲسِم یِم فون کران، یِہٕنٛز فیملی، أمۍ سُنٛد مول تہٕ موج، ودان ودان ٲسۍ فون کران، دوٚپُن، اسہِ کیٛاہ، سٲنۍ اولادن کیٛاہ کھیوٚو کٲنٛسہِ؟ سٲنۍ اولادن کیٛاہ بِگڑوو کٲنٛسہِ؟ یہِ 2.5 رٮ۪تن ہُنٛد بچہٕ چھُ، أمۍ کیٛاہ کوٚر کٲنٛسہِ؟ أمِس کُس ذاتیات کٲنٛسہِ سۭتۍ؟ اسہِ چھُ پٮ۪وان یہِ بچہٕ للوُن تہٕ للوُن، گاڑِ پتہٕ گاڑِ کھالُن۔ منٛزٕ چھِ تِژھ حالت أمِس بچس گژھان، أمِس چھِ کارٕے پٮ۪وان پتھر، اسہِ چھُ باسان بچے موٗد۔ جٲدۍ پیٖرو، تۄہہِ أنِو گانٛد یتھ کشمیٖرس۔ ذلیل ہا کوٚرُن ہر کانٛہہ، کانٛہہ نہ تھووُن نہٕ کٲنٛسہِ ہُنٛد جٲدۍ پیٖرو۔ اکہِ لٹہِ اکھ موقعہٕ گوٚژھ مےٚ مِلُن، أکۍ سُنٛد ثبوٗت گوٚژھ مےٚ مِلُن، أکِس جٲدۍ پیٖر سٕنٛدۍ تٲویٖز۔ یہِ چھُس بہٕ علی الاعلان ونان سارنٕے پیٖرن، خدا صٲبُن قسم کرو بہٕ تۄہہِ روے سیاہ۔ اگر 2.5 رٮ۪تن ہُنٛد بچہٕ کیٛاہ ونہِ؟ یہِ چھُنا آب پھیوٗر آسان۔ دوٚپُن، أسۍ چھِ لولوان یہِ ہسپتال پٮ۪ٹھ ہسپتال۔ یہِ چھُ 2.5 رٮ۪تن ہُنٛد گُلاب۔ یہِ کیٛاہ وَنہِ، مےٚ کَتھ چھِ دَگ، مےٚ کَتھ چھِ دود، مےٚ کَتھ چھِ عذاب گژھان یہِ 2.5 رٮ۪تن ہُنٛد بَچہٕ۔ وَنہِ کٔمِس؟ ییٚلہِ ڈاکٹرو پٮ۪ٹھ ڈاکٹر، اَتہِ چھِ آسان لیٚچھمٕژ سرجری، أمِس چھُ أنٛدرَمَس وَرَم گوٚمُت، أنٛدرَمَس چھُ وَر گوٚمُت۔ اَمہِ پَتہٕ چھِ یِم تھٔکۍمٕتۍ واپَس آمٕتۍ، اَمہِ پَتہٕ چھِ یِم پیٖرَس أکِس نِش گٔمٕتۍ۔ پَتہٕ چھُنکھ پیٖرَن ووٚنمُت، أمِس چھُ آمُت سحر کرنہٕ۔ تَمہِ سحر کہِ وجہ سۭتۍ چھِ یہِ ژھرٛٹھ ژھرٛٹھ کران، أکِس أکِس پارٹس چھَس دَگ دِوان دٲرِتھ۔ مگر یہِ معصوٗم گُلاب، یہِ معصوٗم بچہٕ، 2.5 رٮ۪تن ہُنٛد کٔمِس وَنہِ مےٚ کَتھ چھِ دَگ؟ پننہِ ماجہِ وَنیا مےٚ چھِ دَگ یَتَس مُما؟ پننِس مٲلِس وَنیا؟ کٔمِس وَنہِ؟ أمِس معصوٗم بچس تہِ آو نہٕ بخشنہٕ کِہیٖنۍ۔ پروردگارن کوٚرا قہر یِمن پیٖرن؟ یِم گٔیا دُنیاہسٕے منٛز روے سیاہ۔ یِم ہا گٔژھۍ دَزٕنۍ، سانٮ۪ن أچھن برٛونٛہہ کَنہِ گٔژھۍ یِم شیطان پیٖر دَزٕنۍ۔ یِمو نا تھوٚو نہٕ کانٛہہ کٲنٛسہِ ہُنٛد۔ معصوٗم بچن تہِ نا بخشو نہٕ تۄہہِ شیطان پیٖرو۔ تُہۍ ہا گٔژھِو وٲصلِ جہنم گژھٕنۍ۔ بہٕ ہا وٕچھٕ ہا پننیو أچھو تُہۍ کِتھ پٲٹھۍ دٔزِو تُہۍ شیطان پیٖر۔ أمِس بچہٕ سٕنٛز موج زارٕ زارٕ ودان۔ دوٚپُن، یہِ تہِ اوس تہِ کُن، تہِ لوگ أمِس بچس۔ اگر میون جوٲنی تہِ لُٹہِ أمِس بچس پتہٕ بہٕ لاگس، مگر اکھ انفارمیشن دِ میانہِ بایا تٔمِس دُشمنس تامتھ، ییٚمۍ میٲنِس أمِس معصوٗم گُلابس 2.5 رٮ۪تن ہٕنٛدِس، أمِس تہِ بخُش نہٕ کِہیٖنۍ۔ روزِ محشرس منٛز کرتھ بہٕ ژٕ اِستاد، تتہِ ترٛاوے یِہوٚے سوال، میٲنۍ أمۍ 2.5 ریٚتِنۍ معصوٗم بچن کیٛاہ اوس تۄہہِ کھیوٚمُت ژےٚ؟